سلامو روز خۄش روز شۄنٛگِتھ، بہیرو I دوتہِ ؤلِتھ۔ ہے میانہِ خۄدایا، بہٕ چھُس دَپان۔ او ڈیڈ، گرم کیٛاہ چھُ یورٕ؟ کَتھ مُصیٖبتس لٲگِتھ؟ کَتہِ چھی؟ کٕمو؟ موہنِیو۔ ژٕ کیٛاہ زنان موہنیو چھُکھا؟ بہٕ کیٛاہ زنان موہنیو؟ بہٕ کیٛاہ، بہٕ لٲنٛٹھ چھُس؟ نو، بہٕ چھُس موہنیو، بہٕ چھُس مٲنِتھ، بہٕ چھُس موہنیو، بہٕ کیٛاہ، مگر بہٕ چھُسا 50-50؟ ژےٚ دوٚپُتھ نا گرِ، دوٚپُتھ تَتہِ آسن پنجٲبۍ۔ ہتا پنجٲبۍ نا چھے بننٕے آز، اورٕ نا کُنی پنجٲبۍ، یِمو چھُے کوٚرمُت ٹھپہٕ کٔشیٖر کرو نہٕ أسۍ کٲمٕے۔ ڈیڈ، او ماے گُڈنٮ۪س، میں نہیں کاٹوں گا۔ مےٚ نَے یی لٲنٕے یَتھ، بہٕ چھَس چکر، وٕچھ بہٕ زٔمیٖندٲری کران، بہٕ ہٮ۪کہٕ، مےٚ گژھِ اَتھ۔ تی، یہِ اوس مےٚ ارمان پننیو أچھو وٕچھا زٔمیٖندٲری کران کران۔ یورٕ گوٚو، یورٕ حظ چھِ ییٖتۍ مٔہنی، مےٚ آسہِ صُبحس اِنٹروِو، بہٕ کَتہِ، بہٕ گژھا پَتہٕ یِمَے ہاٹھ ہٮ۪تھ تور؟ سَکھ چھُے نا اِنٹروِو، سُہ چپڑٲسۍ پوسٹَس چھُے۔ ہے مولا، گۄڈٕ بوز تہٕ اَکھ، ییٚلہِ ژےٚ محلَس منٛز وَنی نا پَگاہ عبدالرشیٖد عبدالغنی، ہے نیٚچوٗ چھِ ماڈلِنٛگ کران۔ بہٕ چھُس دَپان، مےٚ باسان بہٕ کاسہٕ گۄڈٕ چانہِ یِم ترٛۄمبہٕ، بہٕ لونہٕ گۄڈٕ یِمَے۔ ہے، یہِ آسہِ سٹایل، ہے، تَلہ مَس کران کَتھٕ، تَلہ کر، ہوٚتٮ۪ن چھِ بِہور، نیر کر تٔمۍ سٕے آلو۔ اَتہِ؟ ہوٚتٮ۪تھ بہٕ دِمَس پونٛسہٕ پنٕنہِ، ژٕ یو۔ آ، ژٕ کیٛاہ کھوژان؟ ییٚتھی پرٛٲرۍ۔ اوہو، ہو کیٛاہ چھُ؟ اے، شالی کاٹے گا۔ لیٹ کرے گا، لیٹ کرے گا۔ او، میں نے کیا کیا ہے؟ لیٹ کرے گا۔ او، میں نے کیا کیا ہے؟ کیا دلیل، کیا دلیل؟ تہٕ یہِ چھُ یِہُنٛد بٲلہٕ۔ او، کیا ہو گیا؟ أمِس ووٚن مےٚ۔ ارے، اس نے میرے کو مارا کیوں؟ دوٚپُن، سالے کاٹے گا۔ گالی دی اس کو۔ ارے نہیں، میں نے بولا یہ کاٹے گا۔ اکھ منٹ، اکھ منٹ۔ کیا بولا کیا؟ ارے میں نے بولا سالی کاٹے گا یہ۔ تورٕ دَپان چھِ شالی سالی کاٹے گا۔ أمۍ کٔڑٕے لیٚکھ۔ کیٛاہ؟ دَپان چھِ شالی کاٹے گا، یَتھ چھِ وَنان اردو پٲٹھۍ شالی، شالی۔ أمۍ کٔڑٕے لیٚکھ۔ کاٹے گا۔ ہاں، ہاں۔ کاٹے گا۔ کرو، کرو ٹوٹا کے ساتھ بات ادھر، میں جاؤں گا ادھر تک۔ کٔرِو کَتھ، کٔرِو۔ ارے پہلے سننا چاہیے نا۔ اس کے شالی بولتے ہیں؟ ہاں، شالی بولتے ہیں اس کو۔ ہمارے وہاں شالی مت کاٹے، لیکھ۔ ہمارے وہاں شالی بولتے ہیں۔ کاٹے گا؟ ہاں، کاٹے گا۔ کتنا کاٹنا ہے؟ کتنا لیتے گا؟ 3000 لیتا ہے۔ کنال کا؟ ہاں، کنال کا 3000۔ 3000 تو زیادہ گژھتے ہیں۔ کیوں؟ کم کر تو۔ چلو، 2000۔ 2000 میں ادھر ہے نا یہ۔ ٹھیک۔ ادھر سارے یہ پٹ۔ ٹھیک۔ ہمارے ہے۔ ٹھیک۔ اس کو کاٹنے ہیں۔ ہاں۔ پیسے دیں گا میں ہاتھ پہ۔ پیسے، بتا، چائے اور دو نیولا پوری لے کے آنا۔ گوٚبریا، تَلہٕ چایَس زٕ کپ اَن، جلدی۔ چایَس زٕ کپ ژھٕنتاو گرٕ۔ جلدی، چلو۔ چایَس زٕ کپ اَن۔ چلو۔ چلو، میں چائے لیں گے نا۔ ٹھیک ہے۔ تو چائے دیں گا۔ ٹھیک ہے، چلو۔ ایک بات بولتے ہیں۔ ہاں۔ آپ کشمیری بہت اچھے سے کام کرتی، لیکن مجھے کیا ہو گیا؟ ژےٚ کیٛاہ چھُے ژلان مٔنٛزۍ مٔنٛزۍ کٲشُر نکلتے نا؟ اب کتنے ٹائم ہوتے ادھر؟ اے، بہت ٹائم ہو گیا۔ ہم بہوال ہو گئے نا، بہوال ہو گئے۔ بہوال ہو گئے۔ آپ پہ نظر ہے، آپ پہ۔ ہاں۔ خدایس پہ نظر ہے، پتہٕ آپ پہ نظر۔ ہم پہ نظر رکھی آپ لوگوں نے۔ یہ لونتے، تم لوگ اچھے لونتے۔ ہاں، لیکن آپ لوگ بہت اچھا کام کرتے تھے۔ ادھر کیا ہے، بہار میں کیا کام کار ہے؟ ادھر میں نہیں سنتے ہیں۔ زنان۔ ہاں، ملتے ہیں زنان، بہت ملتے ہیں۔ 2000، 3000، 4000 میں ملتے ہیں۔ میں سائی دیں گا نا۔ ہاں۔ 1-2 لاکھ۔ جب میں ادھر جاتی نا، میں ادھر سے لاتا۔ کتنے؟ ایک۔ ایک؟ ایک۔ آپ میرے کو تھوڑا سا پیسے دینا، میں لا جاؤں۔ لیکن کنک رنگ لانا۔ ہاں، ٹھیک۔ کرہُن نہیں لانا۔ ٹھیک ہے، ٹھیک ہے۔ آپ کی وائف نہیں ہے؟ ہے، زور سے مت بتائیں۔ تو بیٹے بیٹے کو ہے۔ اس کو کہاں رکھتے پھر؟ اس کو رکھتے نا ادھر کہیں ڈیرے ویرے پہ۔ بہٕ دَپَس، یہِ چھِ مَس سۄمبراوُن لاجِنۍ۔ ٹھیک۔ تھاوُن ڈیرَس تٔتھی۔ ٹھیک ہے، ٹھیک ہے۔ وہی تو ہے کام۔ ٹھیک ہے۔ اب تنگ ہو گئے نا۔ ہاں، ٹھیک ہے، ہاں، ہوتا ہے، ہوتا ہے، ہوتا ہے، ہوتا ہے، ہوتا ہے۔ رَٹ چوٚٹھ چاے۔ تُہۍ کیٛاہ حظ زنان ڈِسکس اوسوٕ ییٚتِس لوگمُت؟ نہ، دَپان بِچار، دَپان زنانٕے چھَم نہٕ۔ وۄنۍ دَپیٛاکھ مےٚ، بہٕ کَرٕ ییٚتہِ أمِس ٲشنہِ کورِ سۭتۍ، مگر نو، یہِ چھے ترٛٹھ، کیٛاہ گوٚو ژےٚ؟ دَپہِ سا کرٛہُن چھُ۔ نہ، مُسلمانَے چھُ۔ نہ، مُسلمان چھُ، تَمہِ سۭتۍ کیٛاہ گوٚو؟ چاے، چاے پیو پہلے، چاے۔ ہاں، ٹھیک ہے، ٹھیک ہے۔ وۄنۍ تھاو لَگے چایَس زٕ کپ۔ اَوا، اَوا، اوٚنمو۔ یہ ہے نا میرے بیٹے۔ ہاں، یہی تمہارے۔ رَٹ ٹوٹھ، رَٹ ٹوٹھ کپ۔ انسان۔ اے، کام۔ چلو بھائی صاحب۔ ہاں، ہاں، دکھ گیا، دکھ گیا میرے کو۔ اتنے کام، ست پھل آتے ہیں، ست پھل رہ رہے۔ ہاں، ست پھل شاید۔ یہ کیا ہے؟ یہ ہے نا چائے۔ یہ کیا؟ دوٚپ ژےٚ ووٚنُتھ، دوٚپُتھ چاے اَن، مےٚ أنی چاے۔ یہ چائے ہے؟ چایَس زٕ کپ أنۍ آمی۔ یہِ چھِنا چایَس زٕ کپ۔ ہتا کٔرنی یا زہر۔ یہ تو مٹی ہے۔ یہِ ٲس نا أنِتھ، یہِ ٲس نا أنِتھ بنٲیِتھ چاے۔ ژٕ وَنۍ زِ بنٲیِتھ چھَنہٕ چاے بناوٕنۍ۔ ارے، یہ کیا ہے؟ اے، کیا ہو گیا؟ اے، کیا ہوا؟ چھوڑو، چھوڑو۔ اے، چھوڑو، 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 چھوڑو۔ ارے یار، پہلے اس نے پہلے بھی مارا، اب دوسرے طریقے سے مار رہا ہے۔ اے، مارتا ہے مجھے، روز مارتا ہے۔ اس کے بولے میں نے چائے لاؤ۔ ہاں، لیکن تیری بھی غلطی ہے، تو بھی۔ بولا نا جی، لگو نے چائے لاؤ، میں نے کیا لایا؟ میں نے کھنڈ لایا، میں نے بھی چائے لائی۔ چائے، یہ رن کے لانی تھی نا، رن کے۔ ہاں، ہاں۔ دو رن کے۔ ژٕ اوسُکھ نا گۄڈٕ وَنُن، یَن چاے بَنٲیِتھ چاے۔ موج۔ یہِ اوس آوُس کم ٲشُن۔ اس لیے میں بولتے ہیں۔ ہاں، آپ یہ خاندارِنۍ چل گئی عٲش کے پاس۔ آپ نے سچ بولا۔ یہ کیا بول رہا ہے؟ اے، کچھ نہیں بول رہا ہے۔ ایک کام عٲش کے پاس، ایک کام عٲش کے پاس۔ ٹھیک، ٹھیک ہے۔ یہ اوشا ہے نا، اس نے اس کو خراب کیا۔ نو، تۄہہِ نہ چھُو لونمُتُے کینٛہہ۔ ہاں؟ تۄہہِ نہ چھُو لونمُتُے کینٛہہ۔ نہ، نہ، لونُن نہ، أسۍ ہسا کہر۔ کہر کُس گوٚو؟ یہِ چھا ییٚتہِ کم لونہِ؟ 10 بجہِ، 7 بجہِ پٮ۪ٹھ۔ اے، بہت 10 بجہِ تام لوٗنۍ مےٚ تُہۍ یِژٕے رَژھ۔ کیا بولتے ہو تم؟ ادٕ تھوٚد۔ او، کاٹو تم کاٹو، مجھے دوا لانے ہیں ادھر سے۔ ٹھیک ہے، ٹھیک ہے۔ دوائی لکھ دی کتھ ونان۔ آ، بولو۔ تب سے اتنا ہی کرتا۔ ارے اتنا یہاں اوپر دھوپ بھی ہے نا۔ اکھ کتھ ونتا۔ ہاں۔ تم بہت آہستہ آہستہ چل۔ ارے نہیں، نہیں، بہت تیز چلتا ہے۔ اب میں دوائی لاتا نا۔ ٹھیک۔ دو تی کرتا اوپر۔ کیوں؟ اے، نہیں، نہیں۔ اکھ تمبرا، اکھ تمبرا۔ نہیں، نہیں، جلدی، جلدی کر۔ کیا کرتا ادھر؟ نہیں، نہیں۔ کم کرتا۔ کرے گا، کرے گا۔ میں نیچس کرتا آلو، ہاں۔ زنگن تھپ کرتا، مرژانگن تراو۔ نہیں، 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 تم بھاگو، تم بھاگو۔ جلدی کر۔ ہاں، جلدی، جلدی، جلدی کرتا میں۔ دماغ گژھان خراب، مرژانگن۔ ارے کیسا آدمی ہوتا، مرچی لے کے آتا اور بہت لڑائی کرتے ہیں یہ لوگ یار۔ میرے کو لگتا ہے میرے کو چلا جانا چاہیے ادھر سے۔ بہت خراب لوگ ہیں یار، میرے کو لگتا ہے میرے کو چلے جانا چاہیے یہاں سے۔ گوٚمُت میون مول بیکل دپان ژےٚ تگی نہٕ زنہِ لونُن۔ نو، کیازِ بے گرٛوٗس چھُس، گرٛیٖستن ہُنٛد نیٚچوٗ چھُس۔ تھاو نظر ژٕ، دانہِ جلون بہٕ تیز۔ ختم۔ السلام علیکم۔ چھۄمبان تہِ ییٚتھی تَلہٕ تھوٚد وۄتھ لگیو۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ، انکل؟ ژٕ چھُکھ نا فیاض احمد؟ ژٕ کیٛاہ چھُکھ کران؟ أسۍ حظ ییٚتہِ دانہِ لونان۔ نہ، ٹھیٖک ہے گوٚو، سُہ کَتہِ چھُے فیاض احمد؟ سُہ اوسُے ہوٚتٮ۪ن لیٖرِ تَل واش کران۔ مگر اَکھ چیٖز وَنَے ژےٚ بہٕ، فیاض احمد وَنیٛاو پوٚز، دَپان مےٚ چھُ نیٚچوٗ دٮ۪ماغ سے پیدل۔ ہے، کیٛاہ چھُکھ بیکل کی وَنان؟ بہٕ چھُسا دٮ۪ماغ سے پیدل؟ بہٕ کامہِ ہن پَنٕنۍ سیوٚد کران۔ تُہۍ چھِو لُکھ کٔمۍ باورٕ، تُہۍ چھِو زورے کرناوان اِنسانَس باورٕ۔ ییٚلہِ تُہۍ ہی اِنسان پیٚیہِ، پَتہٕ ووٚنُکھ مٲلِس، یہِ چھُے خراب، سُہ چھُ پَتہٕ سَمجھان مےٚ خراب۔ نو لون نا، چٲنِس تہِ لونہٕ، بہٕ لونہٕ پَنُن، نیر ژَل۔ مہ تُل ییٚتَس خۄشکَتھ، نیر۔ گژھ، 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 گژھ۔ یِم دِوان زورے میٲنِس مٲلِس زیٖر۔ ہے فیاض احمد، نہ حظ تھوٚد وۄتھ، نہ حظ تھوٚد وۄتھ، نہ حظ، ژٕ چھُکھا آمُت یور آرام کرنہِ؟ نہ حظ، کیٛازِ؟ دانہِ لوننہِ ؤتھمٕتۍ، ژٕ چھُکھ شۄنٛگِتھ بیرِ تَل۔ کم، مےٚ چھُنا نیٚچوٗ اَتہِ، یہِ چھا مےٚ پانہٕ دِوان اَتھٕ لاگنہِ؟ نہ۔ اَتھٕ نہٕ کُنہِ لاگنہِ۔ نہ، مےٚ تہِ وُچھ، سُہ اوس بِچور لونان۔ مگر ژٕ تھاو مےٚ اَکھ چیٖز فِکرِ، دٮ۪مٲغی چھَس فرق رَژھ کھنٛڈ، نہ؟ ہے، نہ سا، کیٛاہ گوٚو؟ ژٕ ما چھُکھ بیکل؟ تَلہٕ ژٕ وۄتھ تھوٚد۔ ژٕ وۄتھ تھوٚد، ژٕ وۄتھ تھوٚد، ژٕ وۄتھ تھوٚد۔ کیٛازِ؟ ژٕ وۄتھ تھوٚد۔ اگر مےٚ چھِ کاژِ تٮ۪مبر، ژٕ ژھٕن تہٕ پننٮ۪نٕے أچھَن کاژِ تٮ۪مبر، ژٕ وٕچھ ژٕ کیٛاہ چھُ کران۔ نہ، لونان نَے چھُ۔ کٕہٕنۍ۔ تُہُنٛد ہَے ہورُک۔ ہتو پیٚیو کاژِ تٮ۪مبر۔ کیٛاہ حظ چھُ ٹوٹھ، کیٛاہ حظ چھُ ٹوٹھ؟ یہِ کوٗتاہ چھُکھ لونان؟ یہِ ہا پَنُن لونان، پَنُن نِوان۔ یہِ حظ چھُ آسنُن نہ سونُے ہُمٮ۪ن چھِ۔ آ، وۄنۍ کیٛاہ گوٚو؟ مےٚ کیٛاہ، مےٚ ووٚچھ 30 لٲنۍ مےٚ۔ نہ، مےٚ وَنیٛاو نا گوٚبرِ ژےٚ، مےٚ ہسا درٛوت لاگُن ییٚتہِ، مےٚ وَنیٛاس۔ نہ، اَتہِ چھُنا حق ہمساین ہُنٛد آسہِ ما؟ مےٚ چھُ یہِ ہیٚچھنومُت گۄڈٕنِکۍ پٮ۪ٹھَے۔ حق ہمساے ژھٕنِو ترٛٹھ، تُہۍ ٲسوٕ یہِ ہن ظٲہرا تیٚلہِ ژوٗرِ پَکناوان۔ آ، استغفر اللہ، ژوٗر زانوا أسۍ؟ اَوا۔ مےٚ ما ٲس پَیی ٹوٹھا سٲنۍ ہن کۄس چھِ۔ ہُہ ہن چھِ لگان، ہُہ ہن۔ یہِ ہن نا؟ اَوا۔ اَدٕ وۄنۍ کیٛاہ گوٚو، وۄنۍ نہ، اَتھ منٛز کیٛاہ گوٚو؟ نہ، کِہیٖنۍ نہٕ، نہ، وۄنۍ کیٛاہ گوٚو؟ کِہیٖنۍ۔ ہے، یہِ چھِ بیکل، تُل تھاو ژٕ یہِ ہن سنٛبھٲلِتھ۔ یہِ ہن تھاو پننِس کُن، یہِ ہن تھاو پننِس کُن۔ یہِ چھُ یہِ نٔو لونہٕ، یہِ چھِ سٲنۍ ہن۔ اچھا، ٹھیٖک چھُ، شُکریہ، شُکریہ۔ پننُے کٔرِو، میون مہٕ کٔرِو، مےٚ چھُ یہِ زٕ ژور دۄہ۔ نہ، مےٚ اوس پتہ، یہِ چھُ أسۍ پنُن لونان۔ اہن، سورُے ڈلے چھُ پننُے۔ توتہِ ژھُن بلاے، اَسہِ وُچھ دانہِ کم پہن، أمِس یہِ دِمہٕ بہٕ برٛٮ۪کھ زٕ ہوٚتھس موہر۔ یہِ گوٚو لاش، نیٖکی گٔے لاش۔ لاگ ژٕے ہوٚتھس، لاگ ژٕے ہوٚتھس، کتھن باتھن۔ صاف کٔرِتھ، صاف۔ یہِ گوٚو الحمدللہ سٲرسٕے، مۄکلو سورُے لوٗنِتھ۔ انکل، ہاں۔ کیٛاہ باسیووٕ تۄہہِ وۄنۍ میٲنِس یتھ کرنس پٮ۪ٹھ؟ باسیووا تۄہہِ کینٛہہ؟ نہ، کیٛازِ چھِو مۄنہِ کران؟ نہ، ژےٚ چھُتھ ژھُنمُت سورُے لوٗنِتھ، نہ؟ نہ حظ، اتھ کیٛاہ کرٕ؟ سورُے ہسا، سورُے تھوٚو مےٚ یتھ لوٗنِتھ۔ کُل تھوٚومس نہٕ کُنہِ جایہِ کھڑا۔ اصل کوٚرُتھ، اصل کوٚرُتھ۔ فان گوٚو۔ کیٛاہ گوٚبرا؟ یہِ ہاو ٹوٹھ لوٗنِتھ کیٛاہ؟ کیٛازِ؟ اَسہِ اوس دۄہ زٕ پَتھ لونُن، وۄنۍ لونوٕ تۄہہِ أزۍ تہٕ وۄنۍ کیٛاہ کَرو؟ کیٛاہ دۄہ زٕ اوسوٕ پَتھ لونُن؟ وۄنۍ گنٛڈنَس کیٛاہ ہیٚیِو؟ گنٛڈنَس کیٛاہ چھِو ہٮ۪وان گنٛڈنَس؟ أسۍ کَتہِ چھِ موٚزوٗرۍ گژھان؟ نہ، یہِ کَتھ چھُکھ اَتھ وۄتھ یا ترٛٹھ، یہِ سون لونُتھ، وۄنۍ آو مےٚ نا صُبحن تہِ سون چھُکھ لونان۔ تورٕ کَرِ ژےٚ دوٚپُتھ نہٕ، دوٚپُتھ پَتہٕ نیرِو نہٕ اُکُن لون ژٕ۔ ژےٚ ژھٕنُے بہٕ گوٗلۍ۔ نو، ژےٚ دوٚپُتھ لون ژٕ۔ رٲڑ نیرِ نہٕ اُکُن یِکُن۔ وۄنۍ کیٛاہ؟ یہِ چھُ وۄنۍ چھۄمبُن بس، بیٚیہِ کیٛاہ؟ اَدٕ ییٚمہِ دۄہ چھۄمبُن آسہِ، تَمہِ دۄہ چھۄمبو، وۄنۍ کیٛاہ؟ نہ حظ، اَدٕ وَلہٕ چھۄمبو أسۍ، کیٛاہ؟ نہ، ہے، حال چھا؟ ہتٲے ہمسایہِ گٔری اَسہِ سۭتۍ۔ بہٕ چھُس وَنان، یی گَرِکٮ۪ن کیٛاہ جواب دِیہِ، پنٛنِس تہِ لوٗنِو وُشا ؤتھِو۔ اَوا، اَسہِ لونو پنٛنِسٕے وۄتھ گوٚبرا۔ پنٛنِس دِمو وۄنۍ نار۔ وۄتھ لَگیو گوٚبرا۔ کۭتیاہ چھِکھ لونان، ہا؟ ژےٚ کٔر مےٚ خبر چھا ییٚتہِ آمٕتۍ گرٕکۍ لوننہِ کِنہٕ چھا مےٚ لُکھ ہُنٛد لوننہِ؟ ژےٚ دوٚپُتھ نا، دوٚپُتھ لون ژوٗرِ ہُنٛد تہِ۔ ہتا مےٚ کَتہِ، مےٚ دَپیٛاوُے لون پنٛنِس، یہِ وُچھ ژور نِمو ژوٗرِ پَتہٕ۔ اَدٕ ژےٚ لوگُتھ تَنہٕ پٮ۪ٹھ أمِس وَنُن، اَہَن وۄنۍ کُس لونہِ سون؟ وۄنۍ کُس؟ بِہٲرۍ۔ نہ ژٕ کَتھ کٲم، ژٕ دِ بیٛارٕے چھُکھ ہتا۔ بہٕ اوسُس انگریز، بہٕ اوسُس گرِ درٛامُت ماٹلِنگ خٲطرٕ۔ ییٚتہِ کرٛہُن روتھ ہیٚژ سا بہٕ تاپہٕ سۭتۍ۔ ہے، کرٛہُن روتھ لُکہٕ ہٕنٛدِس گۄکھ أژِتھ۔ باورا وۄنۍ لونُن صُبحن۔ پتہٕ بہٕ تُترِس دٲرِتھ بوٗٹُک دَبو۔ صُبحن لونمو۔ وۄتھُتھ لاگ لونُن۔ بہٕ دِمے دار، بہٕ دِمے بیٚیہِ زوٚنٛگ۔ مےٚ وَنی ژےٚ خٲر دۄہَس۔ نہ، مےٚ وٲج یا کِنہٕ ژٕ گوکھ یِہِنٛدِس لوننہِ؟ گۄڈَے ؤنۍ زِ مےٚ چھِ پیٖزا۔ بہٕ کھوٚتُس باورٕ تَلہٕ ییٚتٮ۪ن۔ ییٚتٮ۪ن پَکھ۔ اَتھ پنٛنِس منٛز، اَتھ پنٛنِس منٛز لاگ لونُن۔ لاگ ہتا پامو یہِ، یہِ چھُے پَتہٕ پانسٕے سختی، لاگ لونُن۔ لاگ لون دَنٛدو سۭتۍ۔ دَنٛدو سۭتۍ لون، دَنٛدو سۭتۍ۔ آ شاباش۔ آ شاباش۔ دَنٛدو سۭتۍ لون مےٚ زانہِ کھۄتہٕ۔ دَپ ییٚلہِ بہٕ لونہٕ دَنٛدو سۭتۍ، پنٛجٲبۍ کیٛاہ لونہِ پَتہٕ؟ سُہ چھُ، اما سُہ کَتہِ چھُ؟ مےٚ پیٚیہِ تٔمِس اَڑٕ ژٔٹِس کُن نظرِ۔ سُہ گوٚو ژوٚل۔ تٔمِس دِمہٕ بہٕ نظر۔ بہٕ لونہٕ پانَے وۄنۍ۔ او بایلا، کِدھر با؟ تو ییٚتہِ نَے نوٚنُے یارٕ۔ صوفہ، صوفہ ما اَنے؟ او، کی ہو گیا بھائی؟ صوفہ لاتے؟ اے نہیں۔ ارے یار، بہت نیند تھی یار۔ کیوں؟ کیا ہو گیا؟ ژٕ چھُکھ آمُت صُبحن، صُبحن آتے۔ کیا کیتے؟ ارے یار، مجھے لگا آپ لوگ بھی بزی تھے، میں تھوڑا آرام کر لیتا ہوں۔ نہ، لگیا 1 بجے، ژٕ چھُکھا 1 بجے تام اے، آفتاب۔ مار مت، اے، مار مت، اے، مار مت۔ سے بھی گردن اٹھائے گا۔ وۄتھِ، وۄتھِ۔ ہاں، میں لونوں گا نا۔ لونو، لونو۔ ہاں، ابھی لونوں گا میں۔ لونو۔ میں لونوں گا۔ کوٚت نِنۍ درٛومُت؟ بیٚیہِ کیٛاہ چھُ ہاوان مےٚ اورٕ چھُرۍ؟ گوٚبرا، تھوٚد وۄتھ، آز پیٚیہِ مےٚ چٲنۍ ضوٚرَتھ، گوٚبرا۔ کیٛاہ دٔلیٖل، کیٛاہ نہ، لُکھ چھِ مےٚ آسان چون گوٚب وَنان، لُکھ، چون نیٚچوٗ چھُ کٔمیٖن، چون نیٚچوٗ چھُ کٔمیٖن، آز پیٚیہِ مےٚ چٲنۍ ضوٚرَتھ۔ چھُس نو، ژےٚ کیٛاہ باسیوُے باڈی وٕچھ؟ بِہٲرۍ مۄکلٲو نہٕ، أمۍ ہٲو مےٚ چھُرۍ لاسٹَس، أمۍ ہٲو مےٚ درٛوہ، دوٚپُن گردن تُلَے۔ آے، پَکھ دِ تو، موقعس اِموشنل تو، تٔمِس ترٛاوٕ بہٕ شرٛاکھ تَتی، تٔمِس وٕچھ پَکھ مےٚ سۭتۍ۔ پَکھ تٔمِس ہاوٕ بہٕ۔ بابو بھیا ہا ووت۔ تہٕ یہِ بیوٗٹھ مےٚ بیٚیہِ۔ او، اس کو کیا بولا آپ نے؟ اس کو کیا بولا؟ پَکھ، پَکھ۔ ژھٕن کۄلہِ، ژھٕن کۄلہِ۔ یہِ کَڑ دوٗتۍ پوٗتۍ نٮ۪بر۔ کَڑ دوٗتۍ پوٗتۍ نٮ۪بر۔ میرے باپ کو چھری دکھاتا ہے۔ اوئے، میں نے نہیں چھری لگائی۔ دروہ دکھایا، دروہ بولا، گردن کا، گردن کاٹے گا۔ گردن کاٹے گا۔ مارو مت۔ تہٕ بہٕ ہا ژھٕنَتھ تھۄکہِ تَل۔ گردن کاٹے گا۔ گردن کاٹے گا اس کی۔ گردن کاٹے گا۔ تم لوگوں پر۔ وہ کیا کیس کرے گا؟ کیا کیس کرے گا؟ ابھی ننگا، ابھی ننگا ڈالتا ہوں گا یہ۔ ترٛاو ننگے، ترٛاو ننگے، ترٛاو ننگے۔ بکواس کرتا ہے۔ وَلہٕ نٮ۪بر۔ وَلہٕ، وَلہٕ، یَزار تہِ کَڑ، یَزار، مگر أمِس آسہِ کَشَے لٲگِتھ کالہٕ تَمبَر کٲنِس۔ یہِ نو کیس کٔرِتھ مول پٔزۍ پٲٹھۍ۔ نو اَدٕ؟ کُنی ناو لگاو۔ دَپان أمۍ ہیوٚو چھُرۍ۔ بہٕ حظ چھُس گژھان ٲٹھِم پاس بھرتی، بہٕ نہ ہٮ۪کہٕ پَتہٕ لٔگِتھٕے۔ چلو۔ ژوٗنٛٹھۍ پھُلیا کیٛاہ چھُ جان، ہردٕ والان دردٕ سان، بوزِ باغوان مارِ پان، پوشن بہار آو یوٗرۍ ولو، روش ولو میانہِ دلبر، میانہِ خۄدایا۔ کورِ زٕ چھِ والنہِ نکھٕ، یوٗت چھِ مےٚ أتھۍ باغس کُن نظر۔ میانہِ خۄدایا، اتھ باغس کٔرۍ زِ برکت۔ میانہِ خۄدایا، ژےٚ چھے پَیی، یہِ کوٗر چھِ آسان أکِس مٲلِس ماجہِ نکھس پٮ۪ٹھ بور۔ میانہِ خۄدایا، ؤسِو نکھٕ وارٕ کار۔ میٲنۍ اولاد، نہ، نیٚچی ترٛٲیِتھ۔ نیٚچی نہٕ کینٛہہ، میانہِ خۄدایا، نیٚچی اگر اوٗرۍ تُلہِ ہا، بہٕ چھُس رٲضی، کیٛازِ تِمن تھووُس نہٕ بہٕ یورٕ لایقٕے۔ مےٚ چھُ ہورٕ تہِ لٮ۪کہٕ، یورٕ تہِ تھۄکہٕ تُہنٛدِ سۭتۍ۔ مےٚ کرن اورٕ لُکھ فون، ہیلو، نہ حظ، چون نیٚچوٗ روٚٹُکھ ییٚتہِ، چون نیٚچوٗ روٚٹُکھ ژوٗرِ۔ میانہِ خۄدایا، یِم کورِ چھِ، ژےٚ چھے پَیی، یِم چھِ آسان بار۔ ہتا گوٚبرا، نہ وٕچھ، واہ وٕچھ، ژوٗنٛٹھۍ باغ اوس سون پھلان۔ مےٚ چھُنہٕ تران فِکرِ، لُکن وٲتۍ تور پونٛسہٕ۔ سون چھُنہٕ وۄنۍ یورے تران۔ ہتا گوٚبرا، وۄتھ تھوٚد، پتہٕ وٲلۍ وۄنۍ اَمبہٕ۔ اَوا، چھُ کَتہِ؟ گوٚبرا، گوٚبرا۔ وۄتھ لَگَتھ تھوٚد پَہَم۔ وۄتھ تھوٚد، وۄتھ تھوٚد، کوٚرنَکھ باورٕ، وۄتھ تھوٚد تہٕ کرٛہُن چھُکھ تیوٗت، اَتھ چھُ زَن چھُ ہے سۄرمُت دیُتمُت اَتھ بٕتھِس۔ ٹوٹھ کیٛازِ چھُکھ صُبحٲے پَکان بیٹری؟ ہتا باورا، اورَے آمُت تہٕ گامَن وٲلۍ ژوٗنٛٹھۍ سٲنۍ روزِ نا کُلٮ۪ن پٮ۪ٹھٕے نا تِمَے ہۄژن۔ نو، اَتھ یِن نا والنہٕ۔ نہ پَتہٕ کر؟ پَتہٕ۔ پَگاہ والہٕ۔ اورٕ گٔے 1200 پیٖٹ، کٔرنَکھ باورٕ، 1200 گٔے پیٖٹ۔ ٹوٹھ، آز چھِ ژوٗنٛٹھٮ۪ن ریٹ، ییٚلہِ وۄنۍ 2000 گژھنو، 2000، تَمی دۄہ والو أسۍ۔ ہتا 2000 گژھِ پَتہٕ سُہ باقٕے، مےٚ چھُ پوٗرٕ بروسہٕ۔ مےٚ گوٚو پَرُس تہِ یِہوٚے گٲلۍ، یِہوٚے ژےٚ کٔرِو تُہۍ یِہوٚے گٲلۍ۔ ہتا کوٚرنَکھ باورٕ، اورٕ وٲلۍ لُکَن ژوٗنٛٹھۍ، لُکو ژوٗنٛٹھۍ۔ اَدٕ پٔکِو تُہۍ، بہٕ یِمہٕ نا توٗرۍ پَتہٕ۔ ہتا پَکو کوٚت، وۄتھ ژٕ کیٛاہ باسان؟ کیٛاہ ژٕ چھُکھ نا کھٮ۪وان راشن تہِ؟ جان، ییٚتہِ أسۍ کھسان چھِ، ییٚتہِ چھِ ہوٹل۔ نہ، مۄہنی ہے زیادٕ۔ نہ، ژٕ کیٛاہ زنان وۄنۍ دۄہَے دۄہَے مۄہنی مۄہنی، نہ، ژٕ کیٛاہ زنان مۄہنی چھُکھ؟ تہٕ ژےٚ کرناوٕ بہٕ ٹٮ۪سٹ، ژٕ پَکھ ڈاکٹرَس نِش۔ زنان مۄہنیو نہ چھُس تہٕ پَکھ بہٕ ہٮ۪کہٕ توٗرۍ پَکھ۔ پَکھ، پَکھ، کیٛاہ گوٚو؟ پَکھ، باورٕ کوٚر مےٚ۔ بہٕ چھُس صُبحٲے اَنان خۄشتہٕ تہِ، بہٕ 5 مِنٹَن شۄنٛگہٕ۔ نہ بہٕ ووٚتھ یا ڈُو، نہ بہٕ ووٚتھ یا بہٕ ڈُو۔ ہتا ژٕ نہ چھُکھٕے یتھ دُنیاہس لایق، نہ ژٕ چھکھ پھکھٕے۔ ہتا وۄنۍ درٛاسی ژےٚ بہٕ لیٚکھٕ بُتھ کٔرِتھ، نہ توتہِ چھُکھ، توتہِ ترٛٲوٕتھ ژےٚ لڑ۔ بہٕ چھُس 5 مِنٹن۔ باپٲرۍ اوس تتہِ، باپٲرۍ ہوٚتہِ آسہِ ہا اورُک یورُک، سُہ ہا چھُ ہووُر گامُک، ہتا کوٚرنکھ باورٕ، ہتا سُہ ہا وۄنۍ تتہِ لُکن، تتہِ تِم کٕم نان گرٕ چھِ، تتہِ آسہِ سُہ آسہِ باپٲرۍ ووتمُت، أسۍ چھِ وٕنہِ گرِ باغہٕ وٲلۍ۔ نو، ژٕ کتہِ چھُے سۄکھ باورٕ، ژٕ کتہِ دِکھ مےٚ شۄنٛگنہٕ؟ کُنہِ ٹِکہِ واتہِ مےٚ برونٛٹھ برونٛٹھ، بہٕ گژھٕ ژےٚ پتہٕ واتہٕ۔ گوٚبرا، ژٕ کر کٲم ہو۔ بہٕ پکہٕ برونٛٹھ برونٛٹھ، ژٕ کر کٲم، اکھ تُلۍ زِ ٹوٗل، بیٚیہِ تُلۍ زِ پوٚٹ۔ پکھ، پکھ، بہٕ واتہٕ توٗرۍ باغ۔ او، پکے۔ ہتو ژٕ آوُکھا؟ او، بہٕ آوُس ژےٚ۔ شاباش، گوٚبرا، بوز یہِ کُن، بوز، بوز، کتھ چھِ یِتھ پٲٹھۍ۔ بہٕ چھُس بسم اللہ کٔرِتھ آز باغس منٛز۔ بِلکُل۔ تہٕ مالُک تھٲیزِ خیال، مالس کٔرۍ زِ نہٕ بے قدری کینٛہہ۔ نتہٕ کَرِ یہِ اَسہِ واپس بے قدری۔ بہٕ کیٛازِ کَرَس بے قدری؟ بوزو، ییٚتھۍ چھِنہ ییٚتھۍ، اَوا، اَوا، A grade. اَوا۔ تِم چھِ والٕنۍ الگ۔ بِلکُل۔ یُس رار چھُ، نِکۍ نِکۍ پھٔلۍ چھِ، تِم چھِ والٕنۍ الگ۔ کیٛازِ؟ گرٛیڈِنٛگ منٛز چھُ پَتہٕ پانسٕے گژھان عذاب، پَتہٕ کَتہِ چھِ گرٛیڈِنٛگ منٛز گژھان، چھُنہ؟ مو ہیٚہ ژٕ ٹٮ۪نشَن، سُہ ہا چھُ، سُہ گوٚو مےٚ تام۔ لاگ ٹوٗل، ٹوٗل اوٚنتھا؟ ٹوٗل چھُنہ یہِ کیٛاہ؟ ژٕ میانہِ خۄدایا، اورٕ یِوان یُن کیٛاہ، بہٕ گژھٕ میانہِ قتل وٕنۍ۔ کیٛاہ؟ ژٕ کٔرٕکھ باورٕ۔ کیٛاہ حظ؟ نہ، یہِ کیٛاہ اوٚنُتھ؟ ژےٚ دوٚپُتھ نا ٹوٗل اَن۔ اَتہِ کیٛاہ باتھ سُہ اَن سا کرنہٕ۔ یہِ چھُنہ ٹوٗل۔ باورٕ یَتھ اوس باغہٕ ٹوٗل چھُ لگان، آش۔ سُہ گژھِ ژےٚ تھاو سُہ اوٚنمُت۔ اورٕ چھُم وٕچھان، کوٚرُن یہِ زہر باد، کھس یَتھ کُن، کھس، کھس یہِ کُن۔ کھس جلدی۔ بسم اللہ پَر، بسم اللہ، مۄکریا، بسم اللہ پَر، اَوَے چھُنہٕ پَتہٕ یِمَن کینٛہہ وَسان۔ بسم اللہ پَر، بسم اللہ کٔرِتھ۔ بسم اللہ الرحمن الرحیم۔ میانہِ رسوٗلِ خۄدایا، میانہِ خۄدایا برکت کٔرۍزِ۔ رَٹھ پوٚٹ۔ ٹوٹھ، ژھوٚٹ تھاو پٔج أتھۍ۔ کیٛاہ حظ چھِ؟ نو، الحمدللہ، پوٚر مےٚ أتھی وۄنۍ۔ کیٛاہ حظ چھِ؟ اَتھ آو کٕہٕنۍ ژوٗنٛٹھٕے۔ یَتھ کُلِس نہ چھِ کھۄڑ تھَس گۄڈٕ تٔتھۍ، یَتھ نہٕ کٕہٕنۍ۔ اَہَن، بدل کھٔٹۍ ژےٚ۔ تھُنے، تھُنے۔ مےٚ یو گٔیاو مٔشِتھ۔ گۄڈٕنٮ۪تھ کھارس بہٕ پننِس آبنٕکِس کُلِس۔ ہاے۔ ہتو سُہ چھُ مےٚ نیٚچوٗ، ہتو سُہ چھُ مےٚ نیٚچوٗ، ہتو سُہ چھُ مےٚ نیٚچوٗ، ہتو سُہ چھُ مےٚ نیٚچوٗ۔ لۄکُٹ بسم اللہ کر، بسم اللہ کر۔ ہے میانہِ خۄدایا، یہِ کوتاہ ٹوٹھ چھُ مےٚ یہِ کُل، پٔج کپٲرۍ پھِرناوَے؟ پھِرناو کُنہِ کِنۍ۔ رَٹھ۔ دِ کُن پٔج۔ پٔج رَٹھ۔ میانہِ خۄدایا۔ ہلا مو دارے بہٕ کانزن پیوٚو دِنہٕ نِوُن نہٕ سۭتۍ۔ مگر وَل کیٛاہ؟ ٹوٹھ۔ ژوٗنٛٹھۍ ہو۔ یَتھ تہِ آو دٕنَن مہ دِ زوٗر، دٕنَن مہ دِ، یِمو پین۔ نو، پیٚیہِ کیٛاہ، یَتھ تہِ آو الحمدللہ، ترٛاو جاے، ترٛاو جاے، بہٕ ہا وَسہٕ۔ یَتھ أکِس تہِ آو الحمدللہ۔ سٲنِس باغس کیٛاہ حظ چھُ الحمد شریٖفٕے یوت، یَتھ کیٛاہ الحمدللہ یوت، یَتھ چھُنہٕ بسم اللہ کُنی۔ بسم اللہ ناو کُنی پٮ۪ٹھ پٮ۪ٹھ۔ تَلہ یَتھ کھس۔ کَتھ؟ یَتھ کر ٹرٛیا یَتھ۔ پننِس، مو۔ پننِس، یہِ چھُ دیُتمُت چانہِ ماجہِ تَمہِ دۄہ، یہِ چھُ تٔمِس دیُتمُت تِمو گرِکیو۔ یِہوٚے کُل، یہِ چھُ مہراج، مہراج چھُ مہراج۔ وۄنۍ کھارناونٕے بسم اللہ۔ بوٗزتھا؟ یَتھ تہِ ناو یَتھ چموٗرہَس کِہیٖنۍ۔ ہاں؟ یَتھ تہِ ناو کِہیٖنۍ۔ ہتا یِم ژوٗنٛٹھۍ گٔے کوٚت؟ اَکھ کَتھ وَنَے ژےٚ، وٕچھ شاہ۔ ژوٗنٛٹھۍ کوٚت کوٚرنَکھ باورٕ لنٛڈ ہُنٛد پرٛٮ۪تھ ووٚنُتھ۔ یاداش چھُ یہِ پوٗرٕ یاداش۔ کُن تھٮ۪نمو کٲنٛسہِ۔ ہتا نہ، بہٕ کٔمِس، تِمو چھُ باورٕ گوٚمُت، بہٕ کٔمِس کٕنہٕ ہا تیٚلہِ کَتہِ چھی ژوٗنٛٹھۍ؟ نہ، گٔے کوٚت یِم ژوٗنٛٹھۍ؟ نہ، مےٚ نہ چھِ تران فِکرِ یَتھَے راتھ۔ ٹوٹھ، ٹوٹھ، ٹوٹھ بۄن کُن ہو۔ پَتھر ژوٗنٛٹھۍ۔ ٹوٹھ کیٛازِ چھُ بدل؟ یار، وَنان گوٚو سورُے۔ کیٛاہ حظ یہِ؟ ہتو ژٕ وٕچھ ژوٗنٛٹھۍ، کٕم اول نمبر۔ ہتو ییٚلہِ تِمن بٹن پیٚیہِ ہا بٕتھِ، تِمن ہے بٹن پھٹہِ ہن۔ ٹوٹھ اَوَے چھِ وَنان، یَتھ پٮ۪ٹھ ٲسۍ نہٕ بھروسہٕ کرنٕے۔ ہتو نہ، میانہِ یہِ حظ چھُ خۄدایا۔ اچانک یِوان ؤسِتھ، مےٚ بوز کیٛاہ؟ یَتھ منٛز پِترو دِژمٕژ دٕنن۔ نہ، دٕنن، نہ، دٕنن کیٛاہ دِنہِ؟ یَتھ چھِ خۄداے سٕنٛزٕے دٕنن لٔجمٕژ، دوٚپُم، یِہُسے گوٚو گژھِ ژۄپٲرۍ گاڈٕ۔ ژےٚ چھےٚ پتہ یَتھ کیٛاہ چھُ اَصلی وجوٗہات؟ کیٛاہ؟ مو وات، مو وات۔ مو وات، ٹوٹھا مو وات۔ نہ، گاٹہٕ گوٚو نہ بوز۔ تو وۄنۍ کرو کیٛاہ؟ یہِ ہا گوٚو وۄنۍ گاٹہٕ گوٚو۔ یہِ ما چھِ گژھنَے؟ بہٕ اوسُس دَپان کورِ زٮ۪و الگ نکھٕ۔ نو وَلہٕ خۄداے کَرِ نا سہل، خۄداے، ژٕ کیٛازِ چھُکھ ہٮ۪وان ٹٮ۪نشن بیٚیہِ اَتھ؟ خۄداے ژےٚ سۭتۍ چھُے۔ تِمن والہِ خۄداے پانے نکھٕ۔ گوٚبریا، مےٚ باسان یہِ چھِ سٲرٕے چال گورمٮ۪نٛٹٕچ، ژےٚ چھا بیٚہوان یہِ؟ وۄنۍ ہنا مان ژٕ تہِ تہِ، ہنا مان۔ ہنا ناو سٲرٕے، ہنا ناو۔ اَوا۔ ٹوٗرِزم اوس اَسہِ تہٕ تَتھ تہِ کوٚرُکھ گۄڈَے گٲلۍ۔ بِلکُل۔ ژوٗنٛٹھۍ ٲسۍ تہٕ ژےٚ معموٗلی وَتہِ رَژھ ہیٚکہِ نہٕ یِمو بَنٲیِتھ، یوٚتام سٲنۍ ژوٗنٛٹھۍ گٔے خراب، مےٚ آسن نہ وٲلۍمٕتۍ۔ یوٚتام یِم پیٚیہِ۔ مےٚ آسن نہ وٲلۍمٕتۍ یِم ژوٗنٛٹھۍ۔ ژٕ وٕچھ کٕم ژوٗنٛٹھۍ چھِ۔ ہتو اے نمبر۔ یہِ لَگہِ 20 رۄپیہِ اَکھ ژوٗنٛٹھ۔ ہتو زیادٕ ہاو زیادٕ، سٲنۍ پیٖٹۍ ٲس گژھان 1600، 1700۔ ژٕ وٕچھ۔ کوٚر مےٚ خاص زہر۔ تو ہُتہِ چھُم نا باپٲرِس تھوٚمُت نیب، بہٕ چھُس دَپان تٔمِس کُس بُتھ دِمہٕ۔ نو وۄنۍ کیٛاہ بان مار وَتھ منٛز؟ موٗد کیٛاہ بہٕ۔ او! مہ ہے ٹٮ۪نشن، نو یہِ کیٛاہ زَنہٕ یہِ اَسہِ کوٚر زورَے، یہِ پیوٚو اورَے پَتھر پانَے تہٕ مہ ہے ٹٮ۪نشن۔ کیٛاہ آوُے یو؟ وۄتھ تھوٚد ٹۄر، وۄتھ تھوٚد ماس، ماس روزٕ یِتھ پٲٹھۍ چالاک پٲٹھۍ بیٚہو، چالاک پٲٹھۍ۔ بہٕ یِمے ییٚتہِ۔ وعلیکُم السلام۔ وعلیکُم السلام۔ بہٕ یِمے ییٚتھَس پھِرِ تیٚلہِ۔ شُکُر، تُہۍ چھِو حظ ٹھیٖک؟ اَہَن حظ، شُکُر۔ ؤنِو جلدی، ؤنِو جلدی، مےٚ چھِ پَتہٕ کٲم۔ رۄپیَس۔ جلدی۔ رۄپیَس 300، 300 اَکی کَتھِ۔ اَکی کَتھِ 300۔ نہ، پیٹیا؟ ہہ؟ باغَس۔ نہ، کیٛاہ چھُکھ وَنان؟ 300۔ نہ، ژٕ چھُکھ نا ژٕ۔ کَتہِ چھی؟ یہِ کیٛاہ؟ اَسہِ گوٚو گِران۔ یہِ کَتہِ چھُ گِران؟ اچھا۔ یہِ چھُنا بدل قٕسٕم ژوٗنٛٹھ۔ یہِ ما چھُ یہِ، اَکھ گوٚو اِٹلی، ہاں۔ یہِ گوٚو چِٹلی۔ یَتھ چھِ نیران گۄڈٕ تَل ژوٗنٛٹھۍ، ہے، موٗلو تَل۔ ٹاٹھ ؤسی، بہٕ چھُس ہٮ۪وان پٮ۪ٹھان، ژٕ چھُکھ پُشراوان گِران۔ یہِ چھُ اَکھ چیٖز مگر اَصٕل چھُے۔ کیٛازِ؟ یِمَن یہِ پٮ۪ٹھان تہِ چھُ یِہُس، تِمو تہِ کیٛاہ اُکھوڑ اورٕ۔ ییٚتہِ سوٗزِکھ، تِم گٔے ٹنلہِ نِش بنٛد، مۄکلے لگے۔ تِم گٔے خراب۔ نہ حظ، وۄنۍ یِم ہٮ۪کھ نا؟ نہ، تَتُر ہٮ۪مہٕ بہٕ۔ کٔہۍ اوس حظ گژھان پیٖٹۍ؟ کِہیٖنۍ نہ حظ، مان ژٕ، یہِ چھُ مُفتٕے سون کارٕ۔ اگر کیل تَرِ نا اورٕ، سۄ گٔے 15۔ اگر سون ڈیلشس تَرِ یورٕ، یہِ گوٚو مُفتُے۔ بوٗزتھا؟ بس کیٛاہ لٔگۍ تانَس پھِرُے ہا گوٚبرا، أمۍ تہِ بُتھُے وَلا۔ مگر اَتٮ۪ن کیٛاہ سا پیوٚو مےٚ شعرا اَکھ یاد۔ دَپان، کوئی امید بر نہیں آتی، کوئی صورت نظر نہیں آتی۔ ژوٗنٛٹھۍ تو ژۄپٲرۍ پَتھر ہے، کوئی باپٲرۍ نظر نہیں آتی۔ تورٕ کیٛاہ؟ مونُے ہُنُے۔ کیٛاہ حظ یہِ؟ کِہیٖنۍ نہ، دوٚپُن، یہِ گوٚو گِنان وٲلِس کُن۔ نہ، وۄنۍ پوٚزُے کَتھ آے۔ پوٚزُے، ہے، گاٹہٕ موٗدی پانَس۔ وۄنۍ کَرو کیٛاہ گوٚبرا؟ وَلہٕ وۄنۍ مہ ہا پَشتاو نہٕ، گِران وول اگر ہُتھ پٲٹھۍ زینہٕ ہاو لَچھ، یِتھ پٲٹھۍ تہِ زینو رۄپیَس 50,000۔ نو، گِران وول۔ کَپٲرۍ؟ گِران وول۔ کَتہِ گژھِ 500، کَتہِ گژھِ کرٛیٹ، یہِ کَتہِ گژھِ 500 تہِ تو گِران، یہِ کُس چھُ پَنٕنِس نو، گرَس تی ژوٗنٛٹھ۔ أکِس چھُنہ گِران وول۔ اَن، اَن۔ کرٛٮ۪کھ دِس تیٚلہِ زارٕ پارو کٔرۍزٮ۪س۔ وَل سا گِران، گِران، اے! گِران، اے! تُہۍ چھِوا گِران ہٮ۪وان؟ اے، اَہَن حظ، أسۍ چھِ۔ ؤلِو، ؤلِو، سٲنِس باغَس منٛز چھُ گِران۔ پٔکِو، کَتٮ۪ن چھُ؟ ؤلِو یَپٲرۍ، ؤلِو، ؤلِو۔ پٔکِو آرام سان، پٔکِو آرام۔ کوتاہ چھُ؟ ہے، یہِ کیٛاہ سا واریاہ گِران ہسا، وَل ژٕ۔ ہے، اَتھ کیٛاہ وَنہِ جُلاے بَلاے؟ پَکھ حظ، پَکھ حظ۔ ٹوٹھ۔ السلام علیکُم۔ ہے، کیٛاہ حظ چھُ؟ ہے، کیٛاہ چھُ ٹوٹھ گِران وول؟ گِران چھُو حظ؟ اَہَن حظ، گِران چھُ۔ کوتاہ چھُو؟ أکیٛاہ حظ چھُ پانَے تہِ نظر کر تشخیٖص۔ ٹھیٖک۔ یِم آسن کم سے کم پیٹہِ 70-60 آسن گِران پتھر۔ ٹھیٖک، ٹھیٖک۔ اَوا، 70-60 حظ، دَہَن مان ژٕ 70۔ اَوا، اَوا۔ پیٹہِ 100۔ ٹھیٖک۔ کیٛاہ چھُ ریٹ؟ ریٹ ہا؟ ریٹ چھِ 30 رۄپیہِ۔ یا کرٛیٹَس؟ کرٛیٹَس حظ 30 رۄپیہِ۔ نہ حظ، 40 کٔرِو۔ نہ، نہ، تہِ نَے، تہٕ یہِ کَسٹمر۔ یہِ ہا گژھِ ییٚتہِ، یہِ ہا ہۄژِ ییٚتہِ مال۔ 50 رۄپیہِ کٔرِو بس۔ نہ حظ، اورٕ ژےٚ چھے نہ پتہ، چھِنہ اورٕ کِژھ حالات چھِ۔ نہ حظ، اورٕ کیٛاہ، یورٕ وٕچھِو کِژھ حالات چھِ، أسۍ ہے گرٕکۍ مارٕ گٔے۔ 30 رۄپیہِ بۄن نہٕ کینٛہہ، نہ ہیوٚر۔ نہ، 30 رۄپیہِ ہیوٚرُے کھارُس، بۄن کٔمۍ ووٚنُے؟ نہ حظ، نہ، 30 رۄپیہِ نہٕ کینٛہہ۔ یا 30 رۄپیہِ؟ 30 رۄپیہِ، اگر ژےٚ تُلُن چھُے۔ کر 35۔ کر حظ 35۔ کر 35۔ اتھ ما نیرِ سِگریٹ خرچہٕ؟ اَسا تُل سا 35۔ کتٮ۪ن چھُو؟ أکِس چھُنہٕ یہِ باغ یوٗت مال چھُ یورٕ پتھر۔ اچھا ٹھیٖک، ؤلِو۔ مےٚ باسان یِہوٚے چھُنا؟ یِہوٚے چھُ۔ بٔرِو آرام سان۔ ہے، بہٕ بَرٕ پانہٕ تٔمِس۔ یِہوٚے چھا مال؟ اہن حظ، یِہوٚے چھُ۔ تُہۍ چھُوا یِہوٚے سۄمبرومُت؟ ہے، نہ حظ، یہِ نہ حظ چلہِ نہٕ، یہِ نہ حظ چلہِ نہٕ۔ یہِ چھُ خراب۔ یہِ چھُ خراب۔ نہ حظ، وۄنۍ کَتھ چھِ نٮ۪بر کَڑُن؟ ہے، نہ حظ، نہ، نہ، یہِ نہ چلہِ نہٕ۔ ہے، نہ حظ۔ نہ، نہ۔ یہِ لَڑِ 10 رۄپیہِ چھا ژوٗنٛٹھ؟ کَرُس حظ، کَرُس حظ 20 رۄپیہِ۔ نہ، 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 یہِ چلہِ نہٕ کینٛہہ۔ نہ، تیٚلہِ کیٛاہ، تیٚلہِ نہ حظ، نہ حظ۔ ہے، کَرُس حظ 30۔ ہے، نہ حظ، نہ چلہِ نہٕ۔ یہِ حظ، تُہۍ چھِو نا وٕچھان، تُہۍ چھِو نا وٕچھان ژوٗنٛٹھۍ کیٛاہ چھِ؟ یِم چھا ژوٗنٛٹھۍ؟ کِہیٖنۍ نہٕ۔ نہ، نہ، نہ۔ 15 رۄپیہِ۔ نہ حظ، نہ حظ۔ 5 گژھِ نہ، 5 گژھِ نہ۔ نہ حظ، نہ۔ 5 گژھِ نہ۔ ہے، نہ حظ، تُہۍ چھِو لڑٲے لاگان لوکان نارٕ گِرانس۔ وَلو ٹوٹھ، وَلو ٹوٹھ واپسٕے۔ تہٕ گوٚبرا، ژٕ ہا اَتھٕے کُن، بہٕ وٕچھے ژےٚ چھِ یا تالیچ رٕکھ۔ وَے وَے، وَے وَے۔ ہے، تالیچ چھِ۔ ہلو، ماس کران ٹوٹھ، بیکل کی وۄنۍ کر کٲم اکھ ہو۔ کر احدنٮ۪ن فون، دَپُس دۄد ما ہیٚیِو۔ کیٛاہ حظ یہِ؟ دۄد کٕنو أزکہِ پٮ۪ٹھ، یہِ ہا ترٛاوو گٲو، نو دۄد دی نا سۄ زیادٕ۔ تَپٲرۍ تہِ زینو مےٚ چھِ پونٛسہٕ۔ پَے، سانہِ گٲو گژھِ أمۍ سۭتۍ چھٲتۍ خراب، تٔمِس نیرن زٕ دۄہ۔ تیٚلہِ کیٛاہ کَرِ؟ ڈایریکٹ۔ کر کٲم، کر کٲم، انٹرویو وٲلۍ چھِ آمتی گرٕ۔ تِمن دَپہٕ بہٕ یوٗرۍ ؤنِو، دِیِو انٹرویو۔ وَن سیوٚد، اَسہِ کیٛاہ پرابلم چھِ، اَسہِ کیٛاہ گوٚو؟ وَن۔ ہے؟ اَوا۔ پَتہٕ ما چھُ تران اَتھ کینٛہہ؟ نو، تَرِ نا، ییٚلہِ ژٕ سیوٚد پٲٹھۍ دِیَکھ انٹرویو، تَرِ کیٛازِ نہٕ؟ ٹھٔہر، بہٕ اَنناوکھ تِم یوٗرۍ۔ ترو جیل تہٕ نتہٕ ترو کُن۔ تو جڑ چکے ہیں ہمارے ساتھ ہمارے संवाददाता عब्दुल गनी साहब। अब्दुल गनी साहब, क्या कहना चाहेंगे इस सेब के बारे में? देखो जी, पहले तो हम शुरुआत करते हैं एक शेर से। ठीक है। दिल के अरमां आंसुओं में बह गए, हमने जो सेब भेजे थे वो टनल के इस पार रह गए। ठीक। तो अभी आप क्या कहना चाहेंगे इन सेब के बारे में, क्या दिक्कत आ रही है? देखो, ये हमारे रिज़्क थे, मतलब हम ये बेचते थे और अखरोट, दो ही चीज़। ये देखो, इसको तो टनल पे बंद कर दिया, ये फंस गया, ये हो गया खराब। हाँ। ये और अखरोट के तो भाव इन्होंने कर दिए पूरे खत्म, पूरे खत्म। अब हम किस पे जिंदा रहेंगे? बिल्कुल। अब क्या लगता है आपको, क्या लगता है? ये गवर्नमेंट की चाल है। गवर्नमेंट आपको सपोर्ट नहीं करती? चाल करते हैं हमारे साथ। देखो, वो करते हैं पहले टूरिज्म खत्म, हाँ। फिर करते हैं ये ژوٗنٛٹھۍ ووٗنٛٹھۍ फंसाते हैं व्यापारी, फिर ڈوٗنۍ का करते हैं। देखो, बाहर मुल्कों से लाते हैं ژوٗنٛٹھۍ। हाँ। अपने देश के जो ژوٗنٛٹھۍ हैं, उनके करो ना भाव, उनके करो पुरसान। बाहर मुल्कों के लाते हैं, उनके देते हैं 500-500 पेटी। हमारे तो 1300 मांगते हैं। अब क्या चाहते हो आप? यही कि हमके ये इनके तो हम पे इनके चलते हैं, ठीक। इनके कम से कम ये मत करते। ठीक। ये नौकरी हमारे पास है नहीं। हम नौकरी किधर देते हैं ये? इधर नहीं देते हैं ये नौकरी। ठीक। इधर लागेंगे ये वुहर छेड़ित है SPO त्रे, फिर वो छपेगा अखबार, अखबार चैनल त्रे SPO लागेगा, वो होंगे इनका अपना। ठीक। बाकी कुछ नौकरी पोकरी नहीं, गरीब होता तो रखो तो मार, हम मार हो गए। ये देखो हमारे ژوٗنٛٹھۍ। एक बात बताइए, जब बाहर से हमें माल आता है, हमारे जो भी माल आता है वो तो अच्छे से पहुंच जाता है इधर, हमारा क्यों रह गया इधर? इनके होते हैं ना यार, इनको वहाँ के भेजते हैं, इधर के लोग हैं ना पागल। हाँ, इधर, हाँ। ये इधर के बेचते हैं, अपने केल वेल बेचते हैं, लेकिन यहाँ का नहीं। तो इनको कश्मीर को गरीब करने हैं ना, गरीब करेंगे फिर तो ये हम पे पकड़ दगेंगे, हमको दगेंगे। ये आपका होंठ क्यों है ऐसा है? गोल्डन। गोल्डन त्राए? गोल्डन त्राए, ठुके हैं वो। ठीक, ठीक। और अब गवर्नमेंट से क्या चाहते हैं? यही ये चाहते हैं, अगर हमारे ژوٗنٛٹھۍ है, इनको रेट दो असल, डोंज को रेट दो, अखरोट को रेट दो, वरना मैं कश्मीर के लोगों के अपील करता हूँ, हमको क्या मजबूरी है केल खाने की? ژوٗنٛٹھۍ खाओ, ژوٗنٛٹھۍ तो हार्ट के लिए भी असल है। बाकी हमको ज़रूरी नहीं ये अपने केले रखिए उधर ही, हम अपनी सेब रखते हैं, फिर देखते हैं। या हमको ट्रेड खोलो दूसरे मुल्क को, हम खुद करते हैं। ठीक। ये क्या करते हैं, हमारे ژوٗنٛٹھۍ फल होते, इनको खराब करते। ये एकदम अब मुझे लेखा थी, बिक गई ये गवर्नमेंट, कुछ नहीं रखा है गवर्नमेंट ने। शुक्रिया, शुक्रिया हमारे साथ जुड़ने के लिए। लेकिन हमें ये बताइए, क्या चाहते हो आप गवर्नमेंट की तरफ से? देखिए, हम चाहते हैं KCC loan माफ कर दो। ये नुकसान हो गया बेचारे किसान भाइयों का। ये क्या बोलते हैं इसको, ट्रक ड्राइवर का इतना नुकसान हो गया, वो कौन भरेगा उसको? उनको बेचारों को भरना पड़ता है किस्त रेत पत रेत, उनके कर दो माफ। बिल्कुल। तब होंगी मर्दानगी। ये बाकी जो इधर बेचारे बाग वालों का नुकसान हुआ, वो कौन भरेगा? एक साल तक आपने इसको दवाई लगाई है। दवाई इतनी द्रोग देते हैं, दवाई खानस मंज کھۄتہٕ برونٛٹھ دوا چھِ دِوان، یوٗتاہ درٛوگ دیتے ہیں دوا۔ أکِس کُلِس چھِنہٕ تیٖتۍ ژوٗنٛٹھۍ وَسنٕے۔ دوائی دیتے ہیں ادھر سے درٛوگ، یہاں سے پھر ژوٗنٛٹھ لیتے ہیں، مجھے لگتا ہے 2 روپے تک نہیں ہوتے ہیں ژوٗنٛٹھ۔ تو بس یہی کہنا ہے آپ کا؟ بس یہی کہنا ہے، بس۔ شکریہ، شکریہ ہمارے ساتھ جڑنے کے لیے۔ Thank you so much. شکریہ۔